کہِ ییٚمیُک مَد چھُے تہِ سورُے ییٚتہِ چھُ ترٛاوُن۔ ییٚمیُک مَد چھُے تہِ سورُے ییٚتہِ چھُ ترٛاوُن، جزم چھُکھ آب، پَزیٛا تجدیٖد لاگُن۔ ییٚمیُک مَد چھُے تہِ سورُے ییٚتہِ چھُ ترٛاوُن، جزم چھُکھ آب، پَزیٛا تجدیٖد لاگُن۔ زبر ترٛٲوِتھ گژھُن چھُے زیر، زبر ترٛٲوِتھ گژھُن چھُے زیر پانو، پگاہ تس برونٛٹھ کنہِ چھُے پیش سپدُن۔ ییٚمیُک مَد چھُے تہِ سورُے ییٚتہِ چھُ ترٛاوُن۔ جزم چھُکھ آب، پَزیٛا تجدیٖد لاگُن۔ زبر ترٛٲوِتھ گژھُن چھُے زیر پانو، پگاہ تس برونٛٹھ کنہِ چھُے پیش سپدُن۔ تہٕ غزلہِ ہٕنٛدۍ کینٛہہ شعر کہِ ناو ہیوٚت چونُے دِلن لیٖچھِم غزل۔ ناو ہیوٚت چونُے دِلن لیٖچھِم غزل۔ زیٖر لٔج أنٛدری چھۄکن۔ ناو ہیوٚت چونُے دِلن لیٖچھِم غزل۔ زیٖر لٔج أنٛدری چھۄکن لیٖچھِم غزل۔ یہِ شعر بوٗزِو کہِ کھوٚت نہٕ ٹارے تتھ ۂٹِس یتھ کیُتھ رچھاو۔ کھوٚت نہٕ ٹارے تتھ ۂٹِس یتھ کیُتھ رچھاو، مۄختہٕ ہارس ژوٚٹ مےٚ پن لیٖچھِم غزل۔ انقلاب۔ کھوٚت نہٕ ٹارے تتھ ۂٹِس یتھ کیُتھ رچھاو، مۄختہٕ ہارس ژوٚٹ مےٚ پن لیٖچھِم غزل۔ زیٖر لٔج أنٛدری چھۄکن لیٖچھِم غزل۔ ناو ہیوٚت چونُے دِلن لیٖچھِم غزل۔ یُس دِلن للنوو جگرن کوٚر جوان۔ یُس دِلن للنوو جگرن کوٚر جوان، غٲب سُے گوٚو دۄن أچھن۔ غٲب سُے گوٚو دۄن أچھن۔ لیٖچھِم غزل۔ کہِ لولہٕ سفرٕچ ناو گٔے گِردابہٕ بُزِ۔ لولہٕ سفرٕچ ناو گٔے گِردابہٕ بُزِ، خواب سٲری گٔے دفن۔ خواب سٲری گٔے دفن۔ لیٖچھِم غزل۔ کہِ کیٛازِ لُکھ حٲران گژھان شیدا پٔرِتھ؟ کیٛازِ لُکھ حٲران گژھان؟ شٲعری دِژ قۄدرتن۔ کیٛازِ لُکھ حٲران گژھان شیدا پٔرِتھ؟ شٲعری دِژ قۄدرتن۔ لیٖچھِم غزل۔ تہٕ اختتام کرٕ بہٕ ییٚمہِ سۭتۍ کہِ یہِ چھُ اکھ طنزیہ۔ یہِ چھُنہٕ مزاح اتھ منٛز کینٛہہ، یہِ چھُ طنز یتھ پٮ۪ٹھ لیوٗکھمُت کہِ وَن اَپُز پزرس مہ سن میلی ایوارڈ۔ وَن اَپُز پزرس مہ سن میلی ایوارڈ، چاپلوسن چمچہٕ بن۔ وَن اَپُز پزرس مہ سن میلی ایوارڈ، چاپلوسن چمچہٕ بن میلی ایوارڈ۔ شعر کٔمۍ ووٚننَے ژےٚ لیکھُن بیکلا؟ شعر کٔمۍ ووٚننَے ژےٚ لیکھُن بیکلا؟ مرحبا کر فٲدرن۔ شعر کٔمۍ ووٚننَے ژےٚ لیکھُن بیکلا؟ مرحبا کر فٲدرن۔ میلی ایوارڈ۔ لیکھ تہٕ ٹرٕ ساسا تہٕ نِتہٕ چھٲپِتھ کِتاب۔ لیکھ تہٕ ٹرٕ ساسا تہٕ نِتہٕ چھٲپِتھ کِتاب۔ ناو تھاو تس پوٚز مہ وَن۔ شعر چھُ کہِ چھُکھ نہٕ یوٚت شٲعر، ژٕ بن فرضی نقاد۔ یوٚت شٲعر، ژٕ بن فرضی نقاد، کر بے قدری شٲعرن۔ چھُکھ نہٕ یوٚت شٲعر، ژٕ بن فرضی نقاد، کر بے قدری شٲعرن میلی ایوارڈ۔ زیٹھِ زیٖٹھٕے ہیٚچھ لیکھٕنۍ نثری نظم۔ زیٹھِ زیٖٹھٕے ہیٚچھ لیکھٕنۍ نثری نظم، وزنہٕ روٚستُے پر وژن۔ میلی ایوارڈ۔ دوٚپنَس، ہیٚچھ کَرٕنۍ تعریٖف اَپزی مُشتَنگن۔ ہیٚچھ کَرٕنۍ تعریٖف اَپزی مُشتَنگن۔ کھور چھَل رَشوت خورن میلی ایوارڈ۔ کھور چھَل رَشوت خورن میلی ایوارڈ۔ گۄڈٕ بَن ژٕ اصلی شٲعرن ہُنٛد نۄقطہٕ چیٖن۔ بَن ژٕ اصلی شٲعرن ہُنٛد نۄقطہٕ چیٖن، بٔڑۍ سۄخنور وَن ٹھگن۔ سچا شعر ہے، سچا شعر۔ گۄڈٕ تھاو کلس دستار، تسبیح نٲلۍ ترٛاو۔ تھاو کلس دستار، تسبیح نٲلۍ ترٛاو۔ وَن ؤلی چھُس بیکلن۔ دوٚپنس، بولہِ کر، یہِ چھِ أزِچ حالات۔ بولہِ کر جاناوارن ہٕنٛز کھیلہٕ کر۔ بولہِ کر جاناوارن ہٕنٛز کھیلہٕ کر، مسخری کر، بانڈ بن میلی۔ بولہِ کر جاناوارن ہٕنٛز کھیلہٕ کر۔ دوٚپنس، مسخری کر، بانڈ بن۔ یہِ چھُ ٲخری شعر ییٚمیُک، تہٕ اَمی سۭتۍ چھُ وَنان کہِ یوٚت بنکھ شیدا ژٕ الگا بن نقاد۔ یوٚت بنکھ شیدا ژٕ الگا بن نقاد، لیکھِ زِ صوٗفی چرسین میلی۔ سر، مکرر شعر۔ سر، سر، شعر مکرر کریں، شیدا سر۔ سُہ ؤنِو سُہ۔ سُہ نقلی نُقاد۔ نہ، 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 نقلی نقاد نہ۔ ہُہ ؤنِو نا۔ فرضی نقاد۔ کر دقدری شٲعرُن تتہِ پٮ۪ٹھ۔ سُے نقلی۔ چھُکھ نہٕ یوٚت شٲعر ژٕ بن فرضی نقاد۔ چھُکھ نہٕ یوٚت شٲعر ژٕ بن فرضی نقاد۔ کر بے قدری شٲعرن میلی ایوارڈ۔ بولہِ کر جاناوارن ہٕنٛز کھیلہٕ کر، مسخری کر، بانڈ بن میلی۔ یوٚت بنکھ شیدا ژٕ الگا بن نقاد، لیکھ زِ صوٗفی چرسین۔